محمد لطیف بٹ، وقتاً فوقتاً چھُس بہٕ تۄہہِ نِش حٲضِر سپدان۔ کینٛژَن بُزرگن سۭتۍ چھِ أسۍ مُلاقات سپدان۔ وٕنکیٚس چھِ آمٕتۍ أسۍ أکِس جایہِ آستانہِ عالیہس پٮ۪ٹھ، یِمن رحیٖم صٲب چھُ ناو، رحیٖم صٲب شہباز، یِم روزان چھِ نٲیِد کھے سُمبل، نٲیِد کھے سُمبل۔ تہٕ یِمن چھِ آز عُرسہِ پاک آمُت مناونہٕ ییٚتہِ، تہٕ وٕنکیٚس چھُ یَتھ چلان پرٛٮ۪تھ کُنہِ جایہِ لُکن ہُنٛد تہِ چھُ جوک در جوک چھُ آمُت۔ تہٕ یِہِنٛدِ زِندگی مُتعلِق بوزو أسۍ کَتھ کینٛہہ شارٹن مۄختصرن منٛز، تہٕ یِمن مولوی صٲبن سۭتۍ کَرو أسۍ کَتھ۔ السلام علیکم۔ ٹھیٖک چھِو؟ اَصٕل پٲٹھۍ؟ ٹھیٖک۔ آ جناب، اَتہِ رحیٖم صٲبٕنۍ کٔرۍتو زانہِ رژھا کُنہِ قٕسمٕچ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون وحسن اولئک رفیقا۔ اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکُر و احسان، تہٕ بیٚیہِ ٲسِن دروٗد بر ذاتِ مُقدس محمد عربی صلی اللہ علیہ وسلم۔ آز سپُد اَسہِ یَتھ دربارَس منٛز یِنُک شرف حٲصِل، کیٛازِ شاعر چھُ فرمان، عاشق با نصیب چھُ واتان ہر دربارَس، بے نصیب چھُ تَتہِ حیران۔ لہذا یِمَن دربارَن منٛز چھِ با نصیبٕے واتان، یِمَن یِم گارَن، یِمَن یِم بُلاوَن۔ اللہ تعالیٰ فرماوان قرآنِ پاکَس اندر، الا خبردار روٗزِو، ان اولیاء اللہ، یِم ہسا یِم خۄداے سٕنٛدۍ ولی چھِ، لا خوف، یِمن چھُنہٕ کانٛہہ تہِ خوف آسان، ولا هم یحزنون، نہ آسان یِم غمگیٖن، تَمہِ دۄہ سٲری غمگیٖن آسان۔ لہذا یِتھٮ۪ن دربارن منٛز یِمن زن نسبت ٲس ؤلین سۭتۍ، یِمن دربارن سۭتۍ نسبت تھاون وٲلۍ، یِم گژھن زانٕنۍ أسۍ چھِ خۄش نصیٖب۔ یوٚتَتھ تام زَن رحیٖم صٲبُن تعلُق چھُ، رحیٖم صٲبِ شہباز قلندر رحمتہ اللہ علیہ، یِم ٲسۍ واتھور روزان، واتھور چاڈورہ۔ تَمہِ پَتہٕ آیہِ یِم پنٛنِس رہبرَس سۭتۍ، ییٚتہِ ٲسۍ یِمَن سیدِ پاک پَنٕنۍ اُستاد، ییٚتہِ، کیٛاہ چھِ اَتھ ناو؟ احمد صٲب سُمبل۔ احمد صٲب سُمبل۔ تَمہِ پَتہٕ ٲسۍ یِم بیٚہوان گٲو کترِ۔ مےٚ چھُ پنٛنِس بابہٕ صٲبَس، پَنُن رہبر چھُ پیٖر علی صٲب رحمتہ اللہ علیہ۔ تہٕ تِمَن نِش چھُ مےٚ بوٗزمُت، تِم ٲسۍ یِمَن طٲلب، رمضان صٲب رحمتہ اللہ علیہ، یِم ٲسۍ یِمَن طٲلب، یِمَن چھِ کٲفی طٲلب، یِم زَن مشہوٗر معروٗف ٲسۍ یِمَن منٛز کینٛہہ، تہٕ اَکھ اوس تِمَن منٛز رمضان صٲب، یِم زَن ییٚتہِ نَس سجاد نشیٖن تہِ ٲسۍ۔ تَمہِ پَتہٕ ٲسۍ اَسہِ پَنُن بابہٕ صٲب، پیٖر علی صٲب ٲسۍ، تِمَن نِش چھُ اَسہِ بوٗزمُت، پَتہٕ ٲسۍ یِم گٲو کٔدلہٕ آسان۔ گٲو کٔدلہٕ ٲسۍ یِم پَتہٕ فرٲیض انجام دِوان، یِم ٲسۍ پیشہٕ کٕنِتھ موچہِ کٲم کران، یُس بوٗٹھ آسان۔ اچھا، اچھا، اچھا۔ یِم ٲسۍ پَنٕنۍ یِم روزگار کماوان اور تَتہِ نَس ٲسۍ پنٛنٮ۪ن یِمَن زائریٖنَن ہٕنٛدۍ مُریٖدَن ہٕنٛز خدمت تہِ کران۔ یِمَن ٲسۍ باطنی ٲسۍ یِم چیف جسٹس، باطنی چیف جنرل، سوری، چیف جنرل ٲسۍ یِم باطنی۔ اللہ تعالیٰ ہَن اوس یِمَن واریاہ مرکزِ عالی کوٚرمُت عطا۔ تہٕ یَتھ منٛز بَڑٕ معروٗف ہستی آسہٕ یِمَن نِش یِوان، یَتھ منٛز خانیٲرۍ ٲسۍ شہرَس منٛز، زَن مشہوٗر، یِم زَن سُلطان عارفیٖن رحمتہ اللہ دربارَس پرٛٮ۪تھ ؤری چھِ لول بَران۔ تہٕ تِم ٲسۍ یِہٕنٛدِس خدمتَس منٛز آسان، باقٕے معروٗف شخصیات آسہٕ آسان۔ تہٕ پوٗرٕ جے اینڈ کے یَس منٛز چھِ یِہٕنٛدۍ مُریٖد۔ اَمہِ پَتہٕ کوٚر رمضان صٲبَن ییٚتہِ زُو جان سۭتۍ خدمت یَتھ دربارَس، روٗد یہِ سِلسِلہٕ پَکان۔ وٕنکیٚن چھِ اَسہِ، اہن حظ، آ، رحیٖم صٲب، یِم زَن ییٚتہِ نَس چھِ اَسہِ مرکزِ فقیٖر محمد رمضان صٲب حظ۔ اَمہِ پَتہٕ چھُ وٕنکیٚن اَسہِ پَنٕنۍ محی الدیٖن صٲب تہِ، یِم زَن ییٚتہِ نَس بَڑٕ خدمت چھِ اَسہِ کَران ییٚتہِ لُکَن حظ، یِم زَن یہِ پَکناوان چھِ یہِ دربار۔ اچھا، رحیٖم صٲبَس پَتہٕ اوس، رحیٖم صٲبَس پَتہٕ اوس پَتہٕ ٲسۍ رمضان صٲب ٲسۍ۔ رمضان صٲبَس پَتہٕ چھُ رمضان صٲبَس پَتہٕ چھُ وٕنکیٚنَس اَسہِ ییٚتہِ نَس محی الدیٖن صٲب حظ۔ اچھا، یِہُنٛد فرزند۔ یِم چھِ پَکناوان یہِ کٲم، اِنشاء اللہ رحمٰن۔ یِتھَے پٲٹھۍ یِم چھِ سٲری اولاد، یہِ چھُ پَتہٕ، ییٚلہِ پَتہٕ یِم کُلِس شاخ چھِ نیران، یِم چھِ پَتہٕ لَنجہِ پھٔہلان۔ تہٕ جایہِ جایہِ چھِ رحیٖم صٲبٕنۍ اولاد۔ رحیٖم صٲبٕنۍ اولاد چھِ پرٛٮ۪تھ جایہِ جے اینڈ کے یَس منٛز، وٕچھِو تُہۍ پوٗرٕ دُنیاہَس منٛز۔ لہذا چھُ سُہ اَکھ روحٲنی تعلُقات اَکھ۔ یِم زَن یَتھ دربارَس منٛز، مےٚ آو واریاہ کَم موقعہٕ یور یِنُک۔ بہٕ چھُس آمُت، بہٕ چھُس روزان پالہٕ پورہ کھاگ۔ بہٕ چھُس آمُت یور ترٛیٚیِمہِ لَٹہِ آز زِندگی منٛز۔ اَکہِ دۄہ تہِ چھُس بہٕ آمُت راتھ کیُتھ، تہٕ تَمہِ پَتہٕ آیہِ اوترٕ تہِ، گوٚو اچانکٕے مُلاقات ییٚتہِ۔ آز آیہِ أسۍ باضٲبطہٕ طور، ییٚمہِ ساتہٕ اوترٕ محی الدیٖن صٲبَن اَسہِ فرمووُکھ، اَسہِ حظ چھِ کٔہمہِ ییٚتہِ آسان اَمیُک عُرسہِ مُبارک، تہٕ آز آیہِ أسۍ اِنشاء اللہ۔ ہر سال، ہر سال آسان۔ بِلکُل چھِ آسان ہر سال، تہٕ ییٚتہِ چھُ ہر سال، ییٚتہِ چھِ آسان پرٛٮ۪تھ ؤری تہِ، تہٕ ییٚتہِ چھِ آسان پرٛٮ۪تھ ساتہٕ تہِ آسان۔ اچھا، یہِ چھُ دۄہَس پٮ۪ٹھ آسان نیاز و نواز تہٕ شامَن پٮ۪ٹھ آسان اَتھ محفِل سماع۔ بِلکُل، بِلکُل۔ یَتھ چھُ شامَس چھِ محفِل، دۄہَس بیٚیہِ یہِ بٲگراوُن بنڈار۔ بنڈار بٲگراوُن شامَس۔ کٔمِس آسہِ شب کَرُن، سُہ أسۍ ہٮ۪کو۔ بہرحال، یہِ اوس اُہُنٛد تلفظ۔ سٲنِس گامَس منٛز ٲس بَڑٕ آبٕچ کرٛایسِس آسان۔ ییٚمہِ ساتہٕ پَتہٕ یِمو تَتھ تشریٖف اوٚن تور پالہٕ پوٗرہ۔ پالہٕ پوٗرہ، تَتھ ٲسۍ پَتہٕ وَنان ناگہٕ بُٹھ۔ اچھا، ناگہٕ بُٹھ۔ پَتہٕ کٔر یِمو کٲم، فرمووُکھ، تُہۍ کٔرِو سا یِتھ پٲٹھۍ ذبح کینٛہہ جانوَر خۄداے سٕنٛدِ رضا خٲطرٕ تَتہِ نَس، أسۍ ہسا کَڑو آب۔ پَتہٕ بیٖٹھۍ یِم باضٲبطہٕ طور تَتہِ نَس، سۄ چھِ یِہُنٛز اَکھ کرامت اَکھ۔ رحیٖم صٲب۔ تَتہِ رحیٖم صٲب رحمتہ اللہ علیہ سُنٛد، تہٕ درٛاو پَتہٕ اَسہِ تَتہِ نَس تَتھ آب حظ۔ سٲنِس تَتھ گامَس حظ۔ تَتھ چھِ وَنان یِوان ناگہٕ بُٹھ۔ ناگہٕ بُٹھ۔ بَڑٕ مشہوٗر معروٗف رحیٖم صٲبنہِ ناگہٕ بُٹھ۔ یِہُنٛد کینٛہہ تبرُکات چھِ اَسہِ پالپوٗرِس منٛز تہِ موٗجوٗد، یَتھ منٛز عصاے شریٖف چھُ، یِہُنٛد کینٛہہ بیٚیہِ باقٕے تسبیٖح شریٖف چھِ، باقٕے چیٖز، تِم تہِ چھِ۔ تِم کَتھ جایہِ چھِ؟ تِم چھِ اَسہِ نِش تَتہِ موٗجوٗد حظ۔ تِمَن چھِ وَنان عبدالرشیٖد پالا صٲب، اَسہِ تِمنٕے نِش چھِ۔ تِم گٔے پانہٕ رحمتیار، تِہُنٛدٮ۪ن اولادَن نِش چھِ تِم سٲرسٕے گَرَس منٛز۔ چلو، چلو، مولوی صٲب، شُکریہ۔ اللہ تعالیٰ دِنہٕ عزت، آمیٖن۔ صحت، سلامت۔ تۄہہِ سَمکھو أہٕنٛدِس فرزندَس سۭتۍ أسۍ۔ بِلکُل۔ السلام علیکُم۔ وعلیکُم۔ جناب، ٹھیٖک؟ اَصٕل پٲٹھۍ؟ اچھا، فرمٲیتو تُہۍ أمِس مُتعلِق، أمِس بادشاہَس مُتعلِق کیٛاہ، کَتہِ چھُ، کوٗتاہ ٹایم گوٚو یِمَن ییٚتنَس؟ أمِس آسَن تقریٖباً 40 ؤری کٔٹھی گٔمٕتۍ۔ کٔٹھی۔ مےٚ ؤنۍ تۄہہِ ٲدۍ تہِ، ماجہِ ہُنٛد۔ اچھا، اچھا۔ موج حظ ٲس ہُشار، اچھا، اچھا۔ زبردست۔ أمِس اوس نیرُن پرٛٮ۪سوار۔ جمعہ دۄہ کالے، یہِ پرٛٮ۪سوارِ دۄہ کوٚر أمۍ کالے بیعت۔ نہ سا چھِ جمعہ دۄہ 7 بجے نیُن نکھٕ۔ اچھا، اچھا۔ شولہٕ پوٗتۍ رژھا مۄنگ أمۍ۔ اچھا۔ موج ٲس شانت، خبردار۔ بَبَن أنۍ پوٗتۍ جورا پٔٹۍ پٲٹھۍ۔ ماجہِ کوٚرُکھ گۄڈَے زٕ حصہٕ۔ ماجہِ اَکھ حصہٕ تھوٚوُن۔ مےٚ ؤنۍ تۄہہِ ٲدۍ، تُہُنٛد تشریٖف روٗزِن یہِ بَر عمر۔ بَب سٕنٛدِ دَیہِ خٲر، پیٖر سٕنٛدِ دَیہِ خٲر، نَمَن تہِ کٔرِن یہِ حاجات تہِ، یِمَن اَسہِ لول کوٚر، کٔرِن دستگیٖری۔ پَتہٕ حظ گٔے کٲم تہِ، ووٚن ماجہِ شولہٕ رَژھ پھیوٗرا تیار، منٛزٕ گوٚو ہفتہٕ، بَبَن ووٚن یہِ آزمٲیِش حظ۔ کوٗر بُلٲیِو۔ آیہِ کوٗر، تَمہِ ساتہٕ اوس 12 بجے راتھ۔ آیہِ کوٗر، دوٚپُن، "بَب، کیٛاہ حُکم؟" مےٚ گوٚژھ تیُتھُے شولہٕ رَژھ پھیوٗرا، بیٚیہِ وۄزرا رَژھا یُتھ اوترٕ۔ بَب، وٕنکیٚنَس بجے راتھ 12، بہٕ کُس کوٗر چھُس؟ ماجہِ ژاے تہٕ موج ژاے اَندَر۔ 5-6 مِنَٹ گٔے، أمۍ کوٚر بیٚیہِ یہِ تیار۔ شولہٕ پوٗتۍ رَژھا، ایٚکچُوَل سُے۔ بیٚیہِ وۄزٕج رَژھا سُہ کیٛاہ کھیٚیہِ ہے بَب، یہِ چھِ آزمٲیِش آسان۔ مےٚ ؤنۍمَے ژےٚ ٲدۍ، مَلہٕ سۄنٛدر ٲس بَڈشاہ خٲطرٕ چوک روزان سرینگر نایہِ منٛز۔ تٔمۍ چھِ 12 ؤرِیَن کٔرمٕژ خدمت۔ رحیٖم صٲب۔ رحیٖم صٲب۔ آ۔ تہٕ خانیارٮ۪ن ہِنٛدۍ اوس یہِ 30-40 ؤرِیَن آسان یہِ بادشاہ۔ تَمے چھِ پٲروٲیی کران وٕنیُک تام، ییٖتِس کالَس یہِ دفن گوٚو۔ ووٚنمَے ژےٚ ٲدۍ، گۄلاب تھٔر حظ ٲسۍ لٲجمٕتۍ، سُہ ٲسۍ یِم ہُمِکۍ تہِ گرٛین۔ دوٚپنَکھ، پنٛنہِ خٲطرٕ، میٛانہِ خٲطرٕ کِتھ پٲٹھۍ رَنٛزٕ وٲیِو تُہۍ؟ ٹھیٖک چھُ، میون چھُنہٕ آرڈر کینٛہہ۔ پَتہٕ کٔر ماجہِ پوٗتۍ رَژھا تیار، أنۍنَس۔ رَژھا رَژھا دِژٕن یِمَن نفر ژور رٔٹِتھ۔ برٛٮ۪سوارِ دۄہ دوس بٲگرو بنٛڈار یِتھَے پٲٹھۍ، جمعہ دۄہ 7 بجے نیوٗ أمۍ نکھٕ۔ برٛٮ۪سوارِ دۄہ 4 بجے کٔر أمۍ کٲم، یہِ ماجہِ اوٚن یہِ کالہٕ، برٛٮ۪سوارِ دۄہ بٲگرو أمۍ بنٛڈار، اینٛڈ تام گوٚو یہِ شام۔ صُبحٲے 7 بجے اوس نکھٕ نیُن۔ ییٚمِس فرزندَس ووٚن أمۍ، دوٚپنَس، 7 بجے چھِ مےٚ جمعہ دۄہ نیُن نکھٕ، بنٛڈار بٲگرو۔ اچھا، یہِ چھُ رحیٖم صٲبَس فرزند۔ فرزند، فرزند۔ رمضان صٲب۔ رمضان صٲب، رمضان صٲبَس چھِو تُہۍ فرزند۔ رمضان صٲبَس چھُس بہٕ۔ اچھا، رمضان صٲبَس پَتہٕ چھِو تُہۍ یہِ تُلان کران، ییٚتہِ چلاوان یہِ۔ یہِ دۄہ یُس یہِ کٔہِم چھُ، یُس یہِ کٔہِم چھُ، یہِ چھِو تُہی کران۔ پَرُس آو۔ اَتھ ما چھُ گورمٮ۪نٛٹ دِوان؟ گورمٮ۪نٛٹ چھُنہٕ اَسہِ یَتھ کران کِہیٖنۍ ہیٚلپ حظ۔ تۄہہِ چھُوا تِمَن نِش گٔمٕتۍ کِنہٕ نہ؟ نہ، بہٕ گوس نہٕ تِمَن نِش۔ اچھا، تُہۍ چھِو پنٛنِسٕے بلبوٗتَس پٮ۪ٹھ کران؟ پَنُن کہِ یِم أمِس طٲلب چھِ، طٲلب چھِ۔ تِم تہِ چھِ لول أمۍ سۭتۍ عاشق یِم چھِ۔ آ، یِم عاشقِ رسوٗل۔ صلی اللہ علیہ وسلم۔ تِم تہِ چھِ کران أمۍ سۭتۍ لول برابر۔ یِمَن آسہِ کینٛہہ کٲم درٛامٕژ، تَمے حساب چھِ کران یِم۔ اچھا، اچھا، اچھا۔ وۄنۍ ووٚن مےٚ ماجہِ ہُنٛد گوٚو مٔشِتھ، کوٚر أمۍ یہِ تیار۔ چھُ تیوٗتاہ تیوٗتاہ بوٚڑ۔ رٔٹٕن یہِ مَلہٕ سۄنٛدٕر، یہِ 12 ؤرِیَن چھِ خدمت۔ مَلہٕ سۄنٛدرِ وۄنۍ خبرا، یہِ خانیارٮ۪ن ہِنٛدِ ترٛامہِ پٮ۪ٹھ واتان، سۄ ٲسٕکھ نِوان ڈُوِتھ۔ ڈایَن دۄہَن کٔر ماجہِ خدمت، أمی روٚٹ۔ أمِس وَنیٚس لال چکھ، یہِ کَتہِ اَنہِ یہِ 12 بجہِ راتھ وٕنکیٚنَس کَرِ یہِ پیٖر کٔمِس کَتہِ؟ پیٖر کَرُن چھُ رہبر تعمیٖر صاف، ییٚمہِ سُنٛد لول تہِ اوس أمِس طٲلب علی نثار صٲب۔ تہٕ خۄدا تعالیٰ دِنو زیادٕ زیادٕ عزت۔ یہِ دۄہ پَکنٲیِو تُہۍ برونٛٹھ وارٕ وارٕ، وارٕ وارٕ پَکناوان چھِو، اِنشاءاللہ، اِنشاءاللہ، تُہٕنٛدِ مدتہٕ سۭتۍ، تُہٕنٛدِ مدتہٕ سۭتۍ۔ تہٕ دِیِو تُہۍ اِجازت، أسۍ کَرو نمبر۔ اَکھ مِنٹ۔ باب، تُہۍ فرمٲیتو یِمن مُتعلِق کینٛہہ، رمضان صٲبَس مُتعلِق۔ رمضان صٲبَس نِش۔ اچھا، اچھا۔ یہِ اوس وَلہٕ، وَنہٕ برونٛٹھ، مان۔ کُنٛزَر کِنۍ مٔنٛزۍ آسان، کیٛاہ چھِ وَنان اَتھ، بٔنۍ ؤنۍ اَپٲرۍ کِنٮ۪تھ۔ اچھا۔ پَتہٕ اوس ترٛاوان مےٚ سۭتۍ۔ نہ، اوٗرۍ ژٔے روٗزِو۔ نہ، یہِ چھُ لایٹ، یہِ چھُ آفتاب یِوان۔ بوز حظ، تکلیف معاف، معٲفی، اگر غلطی آسہِ، کیٛاہ حظ، کیٛاہ حظ، معٲفی۔ وَن حظ، وَن حظ، یہِ حظ۔ تہٕ حضرت، یہِ حظ گوٚو جان نفر۔ مگر اَکھ کَتھ ہٮ۪کہٕ بہٕ ؤنِتھ، سُہ چھُنہٕ اِجازت وَننَس اچھا، اچھا۔ کِہیٖنۍ۔ کینٛہہ چھُنہٕ، یُس پٔرسٕنَل آسہِ کانٛہہ کَتھ، سۄ کٔرِو تُہۍ پانہٕ۔ أمۍ کانٛہہ آزمٲیِش، تہِ ہٮ۪کہٕ بہٕ أمۍ سٕنٛدٮ۪ن بَچَن تہِ ؤنِتھ، بے شک۔ مگر سُہ کَس گوٚو، سُہ گوٚو بٔنۍ۔ کھولنَس تور۔ تہٕ بہٕ حظ چھُس شُکُر گُزار سٮ۪ٹھاہ أمۍ سُنٛد۔ پَکناوان چھِ أمِس یِمَے طٲلبٕے، بیٚیہِ چھِ پَنُن لٔڑکہٕ پَکناوان۔ اچھا، اچھا، اچھا۔ حبہٕ صٲب۔ حبہٕ صٲب۔ تہٕ تُہٕنٛز چھےٚ مہربٲنی، یہِ ہسا کٔرِتھ سٲنۍ گٔے أمِس بادشاہَس تہِ سلام، أمۍ سٕنٛدِس باب صٲبَس تہِ سلام۔ تہٕ اگر اَسہِ منٛز کانٛہہ غلطی آسہِ، تہٕ یِم دِیِن، یہِ تہِ دِیِن بادشاہ تہِ معٲفی، یہِ پَکنٲیِن اَسہِ خۄدا تہٕ رسوٗل۔ اچھا باب، تُہۍ چھِو یَژھان واتان بَڑٕ عقیٖد سان۔ اہن حظ۔ تۄہہِ چھو مُراد آسان کانٛہہ؟ مُراد چھا اِنشاء اللہ رحمان اِنشاء اللہ۔ نیران چھُ۔ أسۍ آے نہٕ بَتہٕ کھیٚنہِ یور، أسۍ آے کُنہِ حاجتَس، کُنہِ دیٖدارَس۔ ہاں۔ یہِ چھِ مہربٲنی یِہٕنٛزٕے۔ اچھا، اچھا۔ اَسہِ گۄناہ کارَن، اَسہِ نابہٕ کارَن۔ گوٚو مُراد سان چھُ نیران۔ اہن حظ، شُکُر۔ اَدٕ حظ، السلام علیکم۔ فاروق ماما۔